جواني کرمي آتا سيري کی نوجوانا جواني کرمي آتا اسلام باد کی نوجوانا اگر لب دی حق دک لب اس پتھر پیوان اگر ود پیڑ گیسا کھڑا سڑک تیز دیوان گسان قد قامت کرمي آتا شکل صورت کرمي آتا جواني کرمي آتا مگر میون جواني کدرا ورود جواني اندر اسکا بدکاری اندر مبتلا جواني اندر اسکا پنن وقت گزارن بازرن اندر جواني اندر اسکا پنن وقت گزارن کالج سندر گر موری منس دربار سندر کن رات سو سک فونس پڑ پنن زندگی کرن زایا چون زندگی کج گزرائی چون زندگی از یہ جوانی کج گزرائی یس ملور سرمائی جوانی الجواني سد کیا کروت ياسي سوال ياسي پرسان در دربار حضرت اللہ جل شانه و جل ذکره ستم کیا ذمہ داری دبن جوانا وارچ مطرا ستستا آخری منزل تنشتاو هيد سنت آو تتستاو آخری منزل کرن کیا اسی تو کورت کیا تب نظام عدل انصاف کرن قائم میں ذمہ داری بنا ميا نو اتو ظلموك چو ايوانا يه كيا سب دو بھئی کیا بولو دبن ستل رچ رچ محمد مصطفیٰ سنجھے پاک دینوك چون باب حق نات روش کرت باب حق نی چانگیس روش کرت دید حق نی چانگیس روش کرت اچھا روش کرن جوانس اسلام کے ساتھ باغس چھ ساگ دن جوانس یل جوان گس بیادار یل جوانی نماز کن یل جوانی دینس کن یل جوان بن نماز گزار یل جوان بن توحید پرس یل جوان کر گرس اندر پن صاحب باجانس یہ تعلیم مگر یہ تعلیم چھن لڑائی سے دین یہ تعلیم چھن جگڑ سدین یہ تعلیم چھ پن کردار سد پیش کرن یہ پھڑ یہ دعوت پن کردار سد پن اخلاق سد کر پیش محمد رسول اللہ صلی اللہ علیہ تل سے چھے کیا کرو میں سیر کے نوجوان چھے کیا کرو چھے کی مستان واتنو چھے دعوت چان سد بنیوا کان توحید پرست کن چان سد چول کان توحید نش سکری پنیس پانس محسب سکر پنیس پانس آتی صاحب میانی سچے یب دعوت اس فائدی وندو خودو کن میانی سچے یم دعوت نش چلنوال بنن لوخ پانے کر فوصل امی کر وننوالی آوائی بھائیان دبن ستل رچے رچ محمد مصطفیٰ سندے پاک دینوک چون یہ گٹ زول عالم سل رام چتستاو آخری منزل امیان جوان یل پگم شر سندر کھڑا کری پروردگار ون سکت رو رو جوانی بوسوس جوان پروردگارا مگر بوسوس شراب سندر لات پت بوسوس بازر سندر پتھر لائن یوان لکھوش درین مزمین یہ جوانی تلن ام پت اسم گرن یوان میوساسن بدبو یوان محسوس جوانی اندر تمن کامین عادت یمن مناؤس کرمد اسلامن یمن مناؤس کرمد محمد جوانس اس یہ باز پڑن جوانس اس نے دپن اے ونچی دین اڈلو کوئی نعوذ باللہ جوانس اس تی پڑن یہ باز یہ بیان کرے محمد رسول اللہ صلی اللہ علیہ ستمیتھو جوان تزبزو بس اندر
أميش فاصلاي قصن بقود قص يشون هكن فاصلاي كريت هاي مكوس زمدار يشون هكن فاصلاي كريت هاي مكاوش قرن زندگي اندر بقوس مانر رحبر ترحنما يشون فاصلاي هكن كريت مگر اچھو واجاب يتروك تزبزو بس اندر أميش قال آقدابن هاي نوٹوا ينشو جوئيز أميش بياقدابن هاي یہ چیز کرن چھ جائز بیاک چھ دپن نمتس پت پت پکن چھ جائز بیاک چھ دپن فلان کام کرن چھ جائز نا اچھ بیان کرن ربن اچھ بیان کرن محمد صلی اللہ علیہ تتھو کا کھٹت کیا عائشہ کرن بیان رضی اللہ تعالی عنہ چت میں کیا کرو بیان چت میں دپک یہ امتیان پننے گھر واجن راز پننن یارن کر بیان زن کرنین پننن یار پننے گھر واجن سد غلط یہ راز کر بیان یارن اندر پننے گھر واجن لمحات کر بیان یارن اندر اکچس یہ سزا بیت اللہ ماشر اندر تے زبردست وعید اندر پروردگار مگر عائشہ اس کرو بیان رضی اللہ تعالی عائشہ رات اس کوچن بستر ناز اندر بستر مبارك ساندر تيوزي صبن کرن بيان مدين جن خاتونان فكرة شتار سمجھا ايوان سيريكو مسلمانو دينش تیس وضاحت اگر سا گرواج دي کارك مسل بيان یہ حدیث مبارك بيان چاگسی سوری پان ارخي ہوت چاکی اکن خاندار نیتی مسل کرد بيان بچوس پیڑ پیت بچوس نے حقن من بيان ہی کری تھی مسل تچو یار ایوان مے ہزگو غلط بازگوس بدکری اندر مبتلا بگوس بدکری اندر مبتلا دبنس کت پٹ گو بد مے ون کیا کمی انداز ات پٹھا قلم چھ دوات منز گسن یتھی پٹھا فکری چھ تارن کوتا وضاحت یہ کچھ وضاحت کرن چھ وضاحت کرن حدیث مبارک تہ چھ وندا پن نہز اڈلو کچھ نعوذ باللہ تہ چھ ونی ون ونن نا پیر سن سے ضرورت رہبر گو ساسن یت رہبر یت سے کوچھ واتن بیڈ روم استام کا پیر واتے بیڈ روم اس اندر چھ واتن قال اللہ وقال رسول اللہ صلی اللہ علیہ یہ رہبر تو رہنما چھ چا کس کس لمحات اس یت کہن واتے او چھ واتن قال اللہ وقال رسول اللہ صلی اللہ علیہ وسلم او چھ قران مجید کرن بیان یا أيها الذين آمنوا أيمانا نوالو اتقوا الله خذوا پروردگارس ولتنظر نفس ما قدمت لغد پرت کا انسان دیزو نظر مچا پگا خطر زادرا پگا دپت کیا گو پگا دپت گو قیامت یا اس آزمون ساہر چودشت ویری گمت آیت نزل روبن چو تمساد کرمت الفاظ کیا گد دن پگا صبح کے لیے کیا تیاری رکھی پگا خطر کیا تیاری تھا وہ چت میں چو ان باس ناز ونی کا تھا ان زاوز برات ان چھن میں نماز پار نیچی شکا وانن دپن ناز محلی صبح چار چھو سا نیچی چھا چار نماز پرنس فلال کر گریجویشن ویجنیشن بلال بن ڈاکٹر ناز یوسا چھو ٹی ڈی سی ون چھو ٹی ڈی سی آز من کس پڑھ آز نماز من چھو ٹی ڈی سی گو برس نماز کس پڑھ مکلی گئی چھوٹی مشید ناز امی چھو نا یوسا ون نیٹس نیٹ چھو کالیفائی کارون نمازن گئی چھوٹی امی چھو نماز پرنی ون امی چھو ون اندر کن کوٹس مز کارون نیٹ پاس امی چھو اے ڈبل ایس اگزو امی چھو سوری باندی امی چھو ون نماز گسو امیشن من دین پارن امیشن درزگاہ گسن امیشن قرآن مجید پارن اچ چونت میون فیصلہ اچ چونت میون تھنکنگ اچ چونت میون سوچ مگر رب دپن پگا خطر کرتا پگا خطر چھیا تیاری اتا چن چل اچ کال شنگن دپن نہ لکٹ ہز اس نوجوان کال شم سبن وتھین کال ترون آرام سبن وتھین یوڑ حضرو گاڑی من سوڑ اوڑ آئی لاش وڑائی لاش ترے نفر اتر راجستھان اندر پلوامک ترین گو اکسی شا ایکسیڈنٹ کہین آو واپس چتو بچا زن رب چھ دپن پگہ خطر چھا تیاری موت خطر چھا تیاری
قبر خطر چھایا تیاری محشر خطر چھایا تیاری انسان چھے پنس وجود اس پر پانے نظر سکر پنن فصل پانے سکو کنچک لمن جانا سگیرا واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين آمين يا رب العالمين پر محمد سر محمد کر محمد یاد سی صلی اللہ علیہ وسلم پر محمد سر محمد کر محمد یاد سی قسم مولا دن جہان منزگا سکھ آباد سی قسم مولا دن جہانان من گسک آباد سی پر محمد سر محمد کر محمد یاد سی غم تو ہم چل نہیں چ ساری وش وادن ہین تمام غم تو ہم چل نہیں چ ساری وش وادن ہین تمام نار جانا نشپگارو زگچت آزاد سی نار جانا نشپگارو زگچت آزاد سی پر محمد سر محمد کر محمد یاد سی سری تعریف از ازل تا ابد معبود برحق از حق لا تعداد درود و سلام ان گنت درود و رحمت کائنات کس رہبر عدم مرشد اعظم جناب نبی برحق صلی اللہ علیہ وسلم یم اس کائنات ساندر یہ دین تتھی پوڑ واتنو ات پوڑ کائنات ساندر نزل کر ذات ذل جلال حضرت اللہ جل شانہ و جل ذکرہ امیج گواہی تعلان جو قرآن مجید پانی کرن یا ایوہ النبی بلگ ما اندل علیک واتنا واز اچھ نازل چھ کرن ذات ذل جلال حضرت اللہ جل شانہ و جل ذکرہ اگر نئی دین مبارک اگر نئی دعوت اگر نئی شریعت واتنو تتھی پڑھ منو عن ات پڑھ نازل چھ کرن پروردگار فما بلغت رسالته تل ناز کرتن پن رسالت حق مکمل یا رسول اللہ صلی اللہ علیہ وسلم اس قرآن مجید اس پر سن کن سے اختلاف اس واضح آیت مبارک یہ تو یوتن بلکہ حجت الوداع کس موقع پر
یم ساتن اخری شریعت اچ آیات گئی نازل ام پتی آو جبریل علیہ الصلات والسلام مگر احکام ہت آون در خدمت رسول اللہ صلی اللہ علیہ وسلم یم ساتن نو ذلحج اوس عرف کوز دو اور یوس دہ ہجری حجۃ الوداعک موقع ربن کر آیت نازل اليوم اكملت لكم دينكم واتممت عليكم نعمتي ورضيت لكم الاسلام دينا مذكر اتمام نعمتي يا رسول الله صلى الله عليه وسلم مذكر مي دين مكمل يا رسول الله صلى الله عليه وسلم صحابن کو بیان یارو حجت الوداعی کس موقع پر کم و بیش چھو آمد اتن چھو علماء کرام میں کرن تسیتن میں اوڑی اوڑ گئی بچوس طالب علم بچوس شاگرد بچوس کمزور علمی کنت تعمل کنت البت اتن چھو علماء کرام کم و بیش اخلشت دسا صحابہ میں واتنو ام سری چھ دپن واتنو یوتن بلکہ ہو پریکٹیکلی یا رسول اللہ صلی اللہ علیہ بس یہوی چلا ڈر بس یہوی چھو جگڑ اچ پیٹ چھو آز یید زیاد یم مسلک یم باقی عدوار یم باقی چیز گئی یم چھو اچ چیز اس پیٹ دو خود پن پن قرآن چھو دپن میں کر مکمل میں واتنو صحابہ چھے اعلان کرن اشواتنو پریکٹیکل ہوئی یا رسول اللہ صلی اللہ علیہ مگر کشیرین چھن مہن خطر تیار کشیرین چھ دپن نا یہ چھو پوز مگر آخیل ما چھو سو یوس پرد تلی آو دین دلیلہ کا کنشی کا اشارہ ہے علم چھو یوس سورے آو تھا انو یوس نو ونکھی کنشی چھا دپن نحض تیین سچیز سمجھ دپن ساو سمجھ علمدار رحمت اللہ علیہ شیخ نور دین رحمت اللہ علیہ ات کتھن چیزن واتو اگر ہم تو یہ مشکل گیس کشیر چو زمدار علمدار احمد ویشت بنگال اس کچھ زمدار نکر جو معافشن مخالفت کرن تیمس سچ سون تی پیر اچھ تیمسن کلام تی وار یا پارن اچھو واریہ تم سن مانن البت یہ تمن کن لاغن چھو یون تشن اس مانن خطر تیار یت علاق اسمزن کا مسلمانی یت عیسائین ہیز یت یہودین ہیز پاپلیشن یت باقین مذاہب کن لکن ہیز پاپلیشن تمن کو ذمہ دار سارنی ہن ذمہ دار چھو ذات ذل جلال حضرت اللہ جل شانہ و جل ذکرہ علم چھو سوئے علم اس قرآن مجیدن کر بیان اس بیان کر محمد الرسول اللہ صلی اللہ علیہ وسلم گڑ بیتو لکن سوئے علم اس علم واضح کرک بیان گڑ بیتو لکن سوئے علم اے شراب کر حرام قرآن مجیدن شراب کر حرام محمد الرسول اللہ صلی اللہ علیہ چرز گو حرام کرن قرآن مجید چرز گو حرام کرن کائنات کی ماں محمد الرسول اللہ صلی اللہ علیہ مگر چت میں چھو شریعتی یہ چرز وول چھو بیان کرن چت میں چھو تی بنن شریعت چت میں چھو تی بنن طریقت چت میں چھو تی بنن حقیقت چت میں چھو تی بنن معرفت یہ چرس وول چھو بیان کران اچھن دین اچھن اسلام دین تو اسلام چھو تی یہ بیان کر کائنات سندر قرآن مجیدن یہ بیان کر محمد الرسول اللہ صلی اللہ علیہ وسلم ام قتل چھو ضرور یہ کس انسان اس یہ انسان گس پنش یہ تھا ان خیال اگر میں اوڑ یوڑ کر بیان میں کر بیان محمد الرسول اللہ صلی اللہ علیہ
من قال علي متعمدا فليتبوى مقعده من النار. يم يكر بيان يفرمو محمد رسول الله صلى الله عليه. يم يكر إشار يكلام كر بيان كائنات كمام محمد رسول الله صلى الله عليه وسلم. مگر تموسن كلام كرمد بيان ام بنو پنن ٹھکان جهنم. اچھا سال واز پڑن اچھا سال يتن كلام كرن إيش سهل من قال رسول الله صلى الله عليه. إيش بدي علماء إثنى جنيد سب مهتار ويمن برسو علم إيش دapan درس حديث دمو درس قرآن دمو مگر درس حديث إن بحران دينس إيش لقد كات كهكر بيان قال رسول الله صلى الله عليه مگر يوسن فرمومت يوسن دامت الزبان درفشا محمد رسول الله صلى الله عليه. فليتبوى مقعده من النار تم بنو پنن ٹھکان نار جهنم سندر. چرس چلم چاتس کت ججیر چاتس کت دکانس پر چو دوگ دو دپن نحض نبیو فرمونا نبیو فرمونا صلى الله عليه. پان ایمان امیسن معلوم ہی میماسن پنیس ایمان از دوات امیسن معلوم ہی میماسن پنن ایمان تبت بربادی اندر یوزیون یہ چیز پانے کرن بیان خبر کم کرمت واقع آسن بیان دلیل بیان دپن سوئن نبیان فرمو صلی اللہ علیہ ات گس خوصن ام بنو ٹھکان جہنم ساندر امیس گس یاسن خو بیل کلام چس کرن بي ونن بي قرن ميشو جواب دن در درباري حضرت الله ميشو خڑا گسن نبسن دربار ميشو اكس اكس سیکنڈ اكس اكس تیز دنیا صاحب اچھو تتسر اسی دن حساب بیچا دنیا ساندر ترمیزی صفت القیامة کے حوال کر بیان روی حدیث عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ تبن مبوز الدبان درفشا محمد الرسول اللہ صلی اللہ علیہ وسلم تمو کر بیان لا تدول قدم ابن آدم يوم القیامة حتى يسان عن خمس حكنا بني آدم تو تنتان پدم قدم دلت پنن قدم هلائت يو تنتان پاس سوال پرسس پروردگار گوڑنک سوال ان عمره فيما افنا عمره کرے میں عطا شیٹ وریے دیچے میں ستت وریے دیچے میں ستن ورین کروت کیا ستن ورین کیا کروت کیا کروت ستن ورین تلسل پرس بشت اکثر یہ مانے تلسل پرس کشنین دیس بزرگ شیطوری ستھوری دب سوچو ستھور کیا کرو ستھن وریا حدیثہ کام پڑتا درسل قرآن مجید زا پڑتا دین اچ کام کام دبن یعنی موقع یون چھو مولوی صبح نماز سجد چھو کنی ساتھ چھو نماز سجد پارا یعنی موقع چھو یون کنی ساتھ تلیہ چھو اجتماع تل کیا کرو تھو مولی تبان عمری کرم نیچی حضرسن پانس پانسن نیچن بنائیم پانس مکان پانسن نیچن بنائیم خاندر آز کریم سات خاندر کریم سات ایچھ کارگزاری مین ایچھ کارگزاری چون ایچھ مین اسمال سنس کارگزاری ایچھ سیری کس مال سنس کارگزاری زندگی شا یو ہوئی جواب پاگا ایل روب کر کھڑا ای پری چا جواب کیا اس میں حضر آورو زندگی خاندر کرنا ساندر تو مکان بناونا ساندر جواب اسی ان عمری فی ما افنا میں کرم عمر آتا ون عمر کا جناور ووت وعن شبابی فی ما بلا جوانی کرم آتا سیری کی نوجوانا جوانی کرمی آتا اسلام باد کی نوجوانا اگر لب دی حق دک لب اس پتھر پیوان اگر اوہ دی پڑ گئی چا کھڑا سڑک تیز دیوان گسان
قد قامت كرمي عطا شكل صورت كرمي عطا جواني كرمي عطا مگر ميون جواني كدرا وروت جواني اندر اسخا بدكاري اندر مبتلا جواني اندر اسخا پنن وقت گزارن بازرن اندر جواني اندر اسخا پنن وقت گزارن کالج سندر گر محرمن سے دربار سندر کن رات سو سک فونس پڑ پنن زندگی کرن زایا چون زندگی کج گزرائی چون زندگی از یہ جوانی کج گزرائی یس ملور سرمائی جوانی الجواني سد کیا کروت ياسي سوال ياسي پرسان در دربار حضرت اللہ جل شانه و جل ذکره ستم کیا ذمہ داری دبن جوانا وارچ مصرا ستستا آخر منزل تنشتو هيد سنت آو تتستاو آخر منزل كارن كيو سيتو كورت كيا دبن نظاما عدل انصاف كاب كارن قائم میں ذمہ داری بنا ميا نو اتو ظلم چو ایوانا یہ کیا سپدو بھئی کیا بولو دبن چتل رچ رچ محمد مصطفی سندھے پاک دینو چون باب ہیک نات روش کریت باب ہیک نی چانگیس روش کریت دید ہیک نی چانگیس روش کریت اچھا روش کرن جوان اس اسلام کے ساتھ باغس چھ ساگ دن جوانس یل جوان گس بیادار یل جوانی نماز کن یل جوانی دینس کن یل جوان بن نماز گزار یل جوان بن توحید پرس یل جوان کر گرس اندر پنس ابا جانس یہ تعلیم مگر یہ تعلیم چھن لڑائی سے دین یہ تعلیم چھن جگڑ سے دین یہ تعلیم چھ پن کردار سے پیش کرن یہ پڑی دعوت پن کردار سے پن اخلاق سے کر پیش محمد رسول اللہ صلی اللہ علیہ تل سے چھے کیا کرو میں سیر کے نوجوان چھے کیا کرو چھے مستان واتن وچھے دعوت چان سے بنیوہ کان توحید پرست کن چان سے چول کان توحید نش سکری پنیس پانس محسب سکر پنیس پانس آتی صاحب میانی سچے یا دعوت اس فائدی وندو خودو کن میانی سچے یم دعوت نش سلنوال بنن لوخ پانے کر فوصل امی کر وننوال اوائی بیان دبن چتل رچے رچ محمد مصطفی سندھے پاک دینو چون یہ گٹ زول عالم سل راو چتستاو آخری منزل امیان جوان یل پگم شر سندر کھڑا کری پروردگار ونسا کجرا ورو جوانی بوسوس جوان پروردگارا مگر بوسوس شراب سندر لات پت بوسوس بازر سندر پتھر لائن یوان لکھوش درین مزمین یہ جوانی تلن ام پت اسم گرن یوان میوساسن بدبو یوان محسوس جوانی اندر تمن کامین عادت یمن مناؤس کرمد اسلامن یمن مناؤس کرمد محمد جوان سوس یہ باز پڑن جوان سوس تن دپن اے ونچی دین اڈلو کوئی نعوذ باللہ جوان سوس تی پڑن یہ واضح بیان کرے محمد رسول اللہ صلی اللہ علیہ ستمتون جوان تزبزو بس اندر امیشن فوصلہ گسن بکودگس یشن حقن فوصلہ کرت ہے میں کس ذمہ دار یشن حقن فوصلہ کرت ہے میں کیا شو کروں زندگی اندر بکس مان رہبر تا رہنما یشن فوصلہ حقن کرت
مگر اتھ چھ وجہ یہ تروک تذبذبس اندر امس چھ کال اکھ دپن ہے نوٹ وائن چھ جائز امس چھ بیاکھ دپن ہے یہ چیز کرن چھ جائز بیاکھ چھس دپن نہ مچس پت پکن چھ جائز بیاکھ چھس دپن فلان کام کرن چھ جائز نہ یہ چھ بیان کرنی ربن یہ چھ بیان کرنی محمد صلی اللہ علیہ تتھو کا کھٹت کیا عائشہ کرن بیان رضی اللہ تعالیٰ عنہ چت میں کیا کرک بیان چت میں دپک یم امتین پن گھر واجن راز پن یارن کور بیان زن کرن ان پن یار پن گھر واجن سد غلط یم راز کور بیان یارن اندر پن گھر واجن لمحات کر بیان یارن اندر اکھ چھس یہ سزا بیت اللہ معاشرس اندر تہ زبردست وعیدس اندر پروردگار مگر عائشہ اس کورک بیان رضی اللہ تعالی عائشہ یہ رات سکھ وچن بستر ناز سندر بستر مبارک سندر تیز صبح کرن بیان مدین چن خاتون فکر چھ ترن سمجھ چھ یون سیرکو مسلمانو دینس تیز وضاحت اگر ث گھر واجن کرک مسئلہ بیان یہ حدیث مبارک بیان چھ گھسی سوری پان عرقی ہوت چھ ہیک خاندارنہ تہ مسئلہ کرت بیان بچس پیڑ پہ بچس نا ہکن ون بیان کرتھ مسئلہ تب یار یون مے حض گو غلط بہ حض گوس بدکری اندر مبتلا بہ گوس بدکری اندر مبتلا دپنس کت پٹ گو بد مے ون کیا کم انداز ات پٹھا قلم چھ دوات من گسان یتھی پٹھا فکری چھ ترن کتا وضاحت یہ کچھ وضاحت کرن چھ وضاحت کرن حدیث مبارک تیچی ون دپن نہ حض اڈلو کچھ نوز باللہ تیچی ون یون ون نا پیر سن سے ضرورت رہبر گوس آسن یت رہبر یت سے کت واتن بیڈ رومس تام کان پیر واتا بیڈ رومس اندر واتن قال اللہ و قال رسول اللہ صلی اللہ علیہ یہ رہبر تو رہنما اکس اکس لمحات ست کہن وات ات واتن قال اللہ و قال رسول اللہ صلی اللہ علیہ وسلم او چھ قران مجید کرن بیان یا ایھا الذین آمنوا ایمانا والو اتقوا اللہ خود پروردگار ولتنظر نفس ما قدمت لغد پرت کا انسان دیجو نظر مے چھا پگا خطر زادرا پگا دپت کیا گو پگ دپت گو قیامت یہ حس آز برو ساڑ ژودہ شیتھ وری گمت آیت نازل ربن تم سات کورمت الفاظ کیا گدن پگہ صبح کے لیے کیا تیاری رکھی پگہ خاطر کیا تیاری تھو چت میں چھ ون باسا نا ون کتھے ون زاؤس بہ رات ون چھ میں نماز پار نیچی سکا ون دپن نہ حض مولوی صوب چاڑ چھسا نیچی چھا چاڑ نماز پڑھنس فی الحال کر گریجویشن ویجویشن بلحال بن ڈاکٹر نا سو ٹی ڈی سی ون ٹی ڈی سی آز وس پڑے آز نماز ون ٹی ڈی سی گوبرس نماز کس پڑے مکلے گئی چھٹی مشید نا امس نا یہ اس نیٹس نیٹ چھ کالفائی کرن نمازن گئی چھٹی امس نماز پڑھنے ون امس ون اندر کن کوٹھس مز کرن نیٹ پاس امس اے ڈبل ای ایس ایگزام امس سوری بند امس ون نماز گسن امس ون دین پرن امس درسگاہ گسن امس قرآن مجید پرن یہ چون تو مون فیصلہ یہ چون تو مین تھنکنگ یہ چون تو مون سوچ مگر رب دپن پگہ خاطر کرتھا پگہ خاطر چھ تیاری اتہ چھ چلان یہ کال شونگن دپن نہ لکٹ حض اس نوجوان کال شونگ صبح وتھی نا کال ترون آرام صبح وتھی نا یور حض درو گاڑی من سور اور آئی لاش اور آئی لاش تر نفر اتر راجستانس اندر پلوامک ترین گو اکسی جائے ایکسیڈنٹ کہیں آو واپس چتو بچا زانت رب چھ دپن پگہ خاطر چھا تیاری موت خاطر چھا تیاری قبر خاطر چھا تیاری محشر خاطر چھا تیاری انسان چھ پنس وجودس پہ پانے نظر
سكر پنن فاصل پانے سو کوکن چک لمن سو چکھا دچن لمن کن کھوڑ لمن قرآن مجید سورة قیامة صندر کرن بیان بل الانسان على نفسه بصيرة ولو القى معذيرا پرتكا انسان چو پنس پنس پانس پنس پنس وجود اس متعلق با خبر چو وچن پنس وجود اس پرتكا ایک فاصل کرت ممکن نہیں پنس پانس نظر ترائید بشتا دچن لمن کن کھوڑ لمن ولو القى معذيرا دنیا سکتا معذرت کارک پیش دنیا اس بروٹ کنس داڈل دنیا اس بروٹ کنس مولوی صوب دنیا اس بروٹ کنس دیندار دنیا اس بروٹ کنس بہترین انسان مگر پنس پانس ہے کیا کنے دونک دیت پنس پانس نے شکنے سے کھٹیت پنس پانس چھو چھے معلوم بکیا بکیا شس پنس وجود است کر زی نظر پنن وجود سنبھل زی پنس پانس دی نظر تلی چھو اجتماع کامیاب اجتماع شن کامیاب لک کوتا سمی اجتماع شن کامیاب یت کوتا گئی لک جمع اس کس مولوی صوبن تو کس نون اجتماع تلی کامیاب یل سا تیار گسک پنس پانس احتساب کرن یچو اسلام باد نیارن سیرک مسلمان انت ناگ نیارن اسلام باد نیارن تیلر چو چندس دیون نظر مچھا چندس زادرہ چھما کرائی چھما المن زور تو کروڑ سفر آس ام خطر شن نظر اکلر تی دیون مچھا زادرہ سویت ام جا قبری ان سامان سویت میں مائن نکیر و منکر میں ملک سوال و جواب یل میں قل سید یہ عذاب بیان کر نبی رحمتن صلی اللہ علیہ وسلم یل قل سید عذاب یہ قرآن مجید گیس کھڑا قرآن مجیدی درمیان سندر یا سوز قرآن مجید پرنول یوز تلاوت کرنول یوز بار بار نمازن اندر قرآن پرن تلاوت کرن قرآن مجید آس یوز تو ماہ رمضان سیوت اندر قرآن مسراون بلکہ اسی وہر وریس قرآن اس تلاوت کرن یل سین سید عذاب یہ یل سین طرف یہ عذاب صدقات و خیراتی بچاون خطرہ اگر چا صدقات و خیرات کرمت اگر چا اللہ تعالیٰ سے نبات اندر آسد خرچومت یہ صدقات و خیرات بچائے یہ لکھ خورو سائد عذابی بیان کر نبی رحمتن صلی اللہ علیہ وسلم یہ لکھ خورو سائد عذاب تم قدم ین بکار یم قدم آسن ویت من مجد کن نماز پرن خاطرہ یم چون قدم آسن مجد کن گمیت پکان ہمیں سے چکرن فجر آدھا میں چکرن زہر آدھا مسلمان نوجوانا تل سوچ سکتا نماز کرن زایا تل سوچ سکتا سکتا رکو کرن زایا سجود کرن زایا شیطانن کر اکسی سجدس نکار شیطان گو اکسی سجدس کرن انکار امیز گو لانت برسا ون پروردگار پنی رحمت دش کرن ناو میت مگر ستبچ دوست اندر واری ہر سجودن انکار ستبچ دوست اندر واری ہر سجدوں سجدوں نیس پنن یک جبین تھا ون محروم اگر اتھالت سندر دراؤک سے کیا دیو جواب در درباری حضرت اللہ جل شانہو و جل ذکرہو چھ نوجوان اکثر تعداد مگر اگر نوجوان یہ نزدیک دین اس یہ بن نماز پرنول یہ بن دین سادنول یہ بن پرہیزگار یہ بن متقی تل یہ یسر سی معاشر اس بہار انشاءاللہ تل بدلی یہ سوری معاشر تل چھ نماز پرنی ضرورت تل چھ چون کردار کافی سیرس اندر یہ دعوت پھالان خطر تل چھ نماز خان آنے تل چھ بڑ واز خان چون کردار تل چھ بڑ واز خان چون کریکٹر اگر چھ تمہیں اندازک تو تمہیں کلبرک نوجوان بننو وول بنک یس مرات مقصود یس یسنو اس محمد رسول اللہ صلی اللہ علیہ وسلم مگر اچھتا دور سندر بسن اچھتا زمان سندر بسن یت متعلق بیان کر نبی رحمتن صلی اللہ علیہ وسلم بخاری کتاب الفتن کے حوال
رويديس ابو هريره رضي الله تعالى عنه نبراني النبي صلى الله عليه وسلم قال لا تقوم الساعة گشت قیامت تنتان برپا یہ دور سندر تے بن کھچلن وول یہ بنل گئی سٹاٹ اگے دو چھ بوزن کی شی بنل بے دموزن بن بے شی بنل یہ چھ نشانی کرمز بیان آخر زمان چ محمد رسول اللہ صلی اللہ علیہ قیامت آس نزدیک قیامت آس بنل واریا بنل گسن زیاد یہ تقارب الزمان زمان سگڑ وقت گچ کم وری باس رتن برابر رت باسن ہفتن برابر ہفت باس دون برابر دو باس گھنٹن برابر فکری ترن کپور مکلو اچھا فکری ترن یم لکچ لکچ علامت قیامت آس علام سگرا آس تم چھ دو خودو ننوان گسن وازیا گسن مگر اسن بدلن خاطر تیار اسن مسجدن ین خاطر تیار اسن مالس ماجن فرمان برداری کرن خاطر تیار اسن دین سادن خاطر تیار اچھ دو خودو یم چیز وچھن یت جس مبارک سندر کورک بیان لا تقوم الساعة گسن قیامت تنتان برپا حتا یمر رجل بقبر رجل فیقول یا لیتنی مکانو یو تنتان شخص پر مرگزار پیٹ قبر پیٹ شخص پاکی قبر پیٹ کرک چلس نیرت اے عظمت والی ربا اے کریم پروردگار بوئی کیا جن مرن وول بوئی کیا جن قبر وول یہ چھن عام حدیث مبارک یہ چھ بخاری کتاب الفتن سندر حدیث چھن ضعیف یہ چھن ضعیف یہ چھن موضوع چھن منگڑت یہ چھن اوڑی اوڑ ات اندر چھن یہ چھن خبر واحد چھ حدیث مبارک کرمت بیان نبی رحمتن صلی اللہ علیہ اس نے خبر واحد حجت البت واریما کڑن اوڑی اوڑ مگر چن تمو اندر قیامت گس تو تن تان برپا یو تن تان شخص بے شخص سن قبر پیڑ پاک اور کرخ چلس نیرت پروردگار یا لیتنی مکان ہو وای کاش قبر ولا صبوی بیا سمرن وول حالت چھ دوکھو دو توتی دوکھو دو چھ توتی حالت واتن آس چھ انسان دپن بکی آزی زندہ ہے بکی آزی زندہ گریچ حالات اتی ابتاری حالات نیبر نیارن اتی ابتاری حالات یوڑو وشن اوڑتی ددون یوڑو وشن اوڑتی ددون دپن نا بیتر استیم یم دنیا نا ونن چکن بوچس ونن ایچ نشانی انی ونچ قیامت واریا روب چھ تندو دپن پگا خطر کیا کرتا ہے ایچت بچن تسی مازگا سن یم ساتن نبی رحمت سن مبوز گئی صلی اللہ علیہ وسلم تو تم تانی اس دنیو ٹائم اسرستان ختم اسرستان اس ختم گمت یہودیا ناو دن کو تم تام پیشن تام پیشن پیٹاو اسرستان تائم دن کومن نصرانین ام پتاو اس تائم دن اسر پیٹ شام تام یہ چھو حدیث مبارک صحیح بخاری سندر چھو حدیث مبارک اینی ونیوس وقت چھو سوچو کج پیٹ اسر پیٹ شام تام تاتی گئی سار تو دشت وری فکری چھا تارن مکوتا آس دنیا تشو زانن ذات ذل جلال حضرت اللہ البت اس گچ ام خطر تیار دبنی یلی اختنک امانات بگسوس تیار آسون دبنی وگرا اخت ون زمان دوکن بنوڑ تی کیا ونہن وال دپن یل میں رو آسی کارن پرور دیگارا یل میں یہ رو آسی قبض کارن میں دیز اشارو کیا نگائی بنوٹھئی پاہم میں کرزی سلی پاہم بیادا میں کرزی سلی پاہم ہوشار وگرا یکت ون زمان دوکن بنوٹ کیا زین یل یک تنک امانات بگسوس تیار آسون اچھا تیار نچھا تیار البت تیاری امبروٹ ون گیسن کبیر بج بج علامت نمودار آفتاب گیس تپر خسن وال بنن یا پر یہ بیان کر محمد رسول اللہ
یہ کھسہِ مشرق بجائے کپٲرۍ مغرب کِنۍ ییٚلہِ بجہِ نِشٲنی گژھن پتہٕ گژھن توبٕکۍ درواز بنٛد پتہٕ دپہاکھ ژٕ پروردِگارا وۄنۍ کر تہٕ معاف مغفرت مۄکلیو توبُک وقت البتہٕ وُنہِ چھُ ژےٚ تہٕ مےٚ ژےٚ تہٕ مےٚ چھُ موقعہٕ أسۍ بچاوو پنُن پان کمہِ نِش یہِ بیان کوٚر نبی رحمتن صلی اللہ علیہ وسلم مسلم صفت القیام کہِ حوالہٕ حدیث مبارک بیان کوٚر محمد رسول اللہ تدن الشمس یوم القیامت من خلق حتی تکون کم مقدار مائل قیامت گژھِ برپا آفتاب آسہِ اکھ میل دور رب حدیث کرن بیان مےٚ چھنہٕ معلومٕے مےٚ چھُ اتھ اندر یہِ چیٖز یہِ چھا مسافتُک میل کِنہٕ یہِ چھُ سرمہٕ تُج ہُنٛد میل سرمہٕ تُج چھنہٕ اتھ چھِ ونان عربی پٲٹھۍ میل یہِ چھا سُے مایل کِنہٕ یہِ چھُ یہِ مقدار فِکرِ چھا تران دپان مےٚ چھُ اتھ منٛز شکٕے یہِ ووٚنکھا مسافتُک میل اکھ میل یہِ ڈِسٹنس اکھ کِلوٗ میٖٹر ڈۄڈ کِلوٗ میٖٹر کِنہٕ یہِ ووٚنُکھ سرمہٕ تُج یِتُے تھوٚد آسہِ آفتاب یِتُے تھوٚد آسہِ پتہٕ زن آسہِ وۄنۍ اکھ میٖلٕے دوٗر آزٕے چھُ یوٗت دوٗر آفتاب أسۍ نہ چھِنہٕ برداشتٕے کران وُنہِ چھُ سونٛت کالٕے دپان گرم حظ گوٚو وۄنۍ کڑو پھیرن ویرن ییٚلہِ وۄنۍ اکھ میٖل دوٗر آسہِ تہٕ حالت کیاہ عٲرق وسہِ ستتھ اتھٕ بۄن پتہٕ کھسہِ واپس مشر آسہِ برپا پتہٕ کھسہِ واپس پتہٕ رٹہِ پننیو گۄنہو مُطابق گۄڈن تام کۄٹھن تام سیٖنس تام اڑٮ۪ن آسہِ لاکمٕے اڑٮ۪ن آسہِ سر پٮ۪ٹھ سہلاب اڑٮ۪ن آسہِ گۄنہن ہُنٛد سر پٮ۪ٹھ سہلاب فِکرِ چھا تران اور مسلمان آسہِ پریشانہِ حال کانٛہہ آسہِ نہٕ بوزن وول کانٛہہ آسہِ نہٕ بوزن وول اکھ دۄہ آسہِ پنٛژہن ساسن ؤرین برابر اکھ دۄہ آسہِ پنٛژہن ساسن ؤرین لُکھ گژھن تیٖتۍ زیادٕ تنٛگ تیٖتۍ زیادٕ تنٛگ دپن ہے کانٛہہ چھُنہ یُس سُفٲرِش کرِ ہا ہے کانٛہہ چھُنہ یُس رۄبس دپہِ ہا کیاہ یِتُے حِساب کِتاب لاگتہٕ یِتُے وَنہِ ہا رۄبس وۄنۍ لاگتہٕ پروردِگارا حِساب کِتابٕے آسہِ نہٕ کٲشِر پٲٹھۍ ییٚلہِ کُنہِ ساتہٕ چھُنہ آسان بِلا تشبیہ ییٚلہِ بیٖڈ آسان واریاہ کُنہِ جایہِ ڈاکٹر صٲبٕچ دپان وۄنۍ یی ہا ڈاکٹر صٲبٕے توتہِ تُلہِ ہا أکِس پتہٕ اگر نَیہِ بَجہِ تہِ وٲرۍ یی ہا توتہِ یی ہا وٲرۍ ڈاکٹر صٲبٕے چھُنہٕ نوٚن کُنہِ بیٖڈ چھِ کَلہٕ پٮ۪ٹھ اَتہِ چھُنہٕ وۄتھنٕے کانٛہہ فِکرِ چھا تران لُکھ آسن دَپان وۄنۍ حِساب کِتابٕے لَگہِ ہا وۄنۍ وٕچھ ہاو حِساب کِتابٕے یِژھ آسہِ حالت حِساب کِتاب تہِ آسہِ نہٕ لَگان اکھ دۄہ آسہِ پنٛژہن ساسن ؤرین برابر پتہٕ آسہِ حالت آفتاب آسہِ اکھ میل دوٗر تہٕ تَتہِ کیاہ حالت آسہِ پتہٕ گژھن خلق سُفٲرِش منٛگنہِ کٔمِس آدم علیٰ نبیٖنا علیہ صلاتُ یہِ چھُ زیٖٹھ حدیث مُبارک مےٚ چھُنہٕ اوکُن گژھُن بہٕ چھُس دَپان حالت کۭژاہ آسہِ لُکھ دَپان وۄنۍ وۄتھِ نا کِتابٕے وۄنۍ لاگہِ نا حِسابٕے پروردِگار وۄنۍ گژھ ہاو ہوکُن گژھ ہاو یوکُن گژھ ہاو البتہ حِساب گوٚژھ وۄنۍ گوٚژھ حِساب کِتاب لاگُن پروردِگار یہِ آسہِ سُہ دۄہ ییٚمہِ دۄہ سٲری پریشانہِ حال البتہٕ اَمہِ دۄہ تہِ بَچایہِ پروردِگار کیٛاہ سَن سَتہِ قٕسمٕکۍ لُکھ یِمن عرشہٕ کِس سایَس تَل رٔٹۍ پروردِگار یِمو اَندر سُہ نوجوان شباب النشافی عبادت اللہ یِم جوٲنی گُزر عبادتَس اَندر مےٚ چھُنہٕ سٲری وَنان اکھ کَرٕ بہٕ أکِس کَرٕ بہٕ تشریح سُہ نوجوان ییٚمِس دعوت دِژ حسیٖنُ جمیٖل کوٚڑِ ییٚمِس دعوت گٔے دِوان خوٗبصوٗرت کوٗر یہِ ٲس نہٕ خوٗبصوٗرتٕے یوت بٔلکہِ ٲس یہِ واریاہ قدرٕ منزِلت واجیٚنۍ بَڑِ خانٛدانٕچ کوٗر حسبہٕ واجیٚنۍ کوٗر نسبہٕ واجیٚنۍ کوٗر اکھ چھَس شکلہٕ صوٗرت تہِ بیٚیہِ چھِ أمیٖر مٲلۍ سٕنٛز بیٚیہِ چھِ بَڑِ خانٛدانٕچ ییٚمِس لٔڑکَس یِژھ کوٗر دَپہِ ہے بہٕ چھُسَے ژےٚ دعوت دِوان غلط کٲری ہِنٛز فِکرِ چھا تران حدیث مُبارکٕکۍ الفاظ تہٕ انداز کیٛاہ چھُ لَگہٕ ہا بَلاے أمِس محبوٗب پیغمبر صلی اللہ علیہ اگر یہِ کَریوکھ بیان یہِ ٲس خوٗبصوٗرت مگر غریٖب گَرٕچ مگر اَتہِ کوٚرُکھ بیان یہِ چھِ أمیٖر گَرٕچ تہٕ بیٚیہِ تھدِ خانٛدانٕچ یہِ دِی دعوت مگر ژےٚ کوٚرتھَس یورٕ بیان اِنی اخاف اللہ بہٕ یِم نہٕ چٲنِس عالمَس اَندَر بہٕ کَرٕ نہٕ چٲنِس عالمَس لَبیک بہٕ بَنے نہٕ غلطس اندر مُبتلا گژھن وول مےٚ چھُ خوف ذاتِ ذوالجلالِ حضرتِ اللہ أمِس نوجوانس دِ عرشہٕ کِس سایس تل جایہِ پروردِگار
تیٚلہِ یِم سَتھ چھِنہ پَران یِمو سَتو اَندَر چھُ مےٚ باسان یہِ تھوڑا آسان پَہَم، مگر ظٲہری نہ ظٲہری، مگر ییٚلہِ بٲطنی چھُ وٕچھان، بٲطنی مطلب ییٚلہِ اَمیُک پَسہِ منظر چھُ وٕچھان، اَتہِ چھُ باسان ساروی کھۄتہٕ سَکھ یِہوے، یہِ چھےٚ لۄکٕٹ کَتھا، یہِ چھےٚ لۄکٕٹ کَتھ، اَمہِ ساتہٕ چھُ پَنُن پان بَچاوُن واریاہ زیادٕ معاملہٕ، پَنُن پان کٔرِو اَمہِ چیٖزٕ نِش پَتھ رَٹنٕچ کوٗشِش، ییٚتہِ یِتھ حالت آسہِ تَتہِ ییٚلہِ عرشُک سایہِ آسہِ کٲنٛسہِ، سُہ کوٗتاہ محبوٗب آسہِ، تٔمِس کۭژاہ عظمت آسہِ، تٔمِس کوٗتاہ آسہِ پَنٕنِس پانَس پٮ۪ٹھ تَمہِ ساتہٕ باسان ہے بہٕ چھُس عرشکِس سایَس تَل، عمل آسٮ۪س اِنی اخاف اللہ، بہٕ چھُسے کھوژان پروردِگارَس، بہٕ چٲنِس جالَس اَندَر یِم نہٕ. مُسلمان نوجوانو، وۄنۍ دَپہِ مُسلمان نوجوان نہ حظ وۄنۍ کَتہِ، پَتہٕ وٕچھو تَتہِ کیٛاہ حالت آسہِ تہٕ کیٛاہ نہٕ حالت. مگر بُخاری کہِ حوالہٕ یا ترمیٖزی کہِ حوالہٕ تہِ چھُ حدیث مُبارک، یہِ چھُ ابواب القیامہ اندر قرا رسول اللہ صلی اللہ علیہ وسلم، نبی رحمت صلی اللہ علیہ وسلم چھِ تِلاوت کران، سورہ مبارک چھِ پران، اتہِ وٲتۍ یوم تحدث اخبارہا، دُہا واتہِ ییٚلہِ زٔمیٖن پنٕنہِ خبر نٮ۪بر کَڑِ، ییٚلہِ زٔمیٖن پَنٕنۍ راز کھُلایہِ نٮ۪بر، ییٚلہِ زٔمیٖن پَنٕنۍ راز کَڑِ نٮ۪بر، یہِ واتہِ دُہا. نبی رحمتن فرمٲو، ییٚلہِ نہ یاد کٔرٕکھ تِلاوت، تَمہِ پَتہٕ کوٚرُکھ بیان، قالا مےٚ نے یارو اتدرون ما اخبارها، تۄہہِ چھا معلوٗم یِم کَم خبرٕ آسن میانیو یارو، تۄہہِ چھا معلوٗم یِم کَم خبر آسن. بیان کوٚر نبی رحمتن صلی اللہ علیہ وسلمن، یار گٔے بیان کران اللہ و رسوله عالم، بہتر زانن پروردگار، بہتر زانن محمد رسول اللہ، رۄب زانن، تُہنٛدے زانہِ راونہٕ سۭتۍ زانن تُہۍ یا رسول اللہ صلی اللہ علیہ. یارو یِم آسن تِم خبرٕ بنی آدمن ییٚتٮ۪ن ییٚتٮ۪ن زٔمیٖنس پٮ۪ٹھ آسہِ غلط کوٚرمُت، ییٚتٮ۪ن ییٚتٮ۪ن زٔمیٖنس پٮ۪ٹھ آسن بدکٲری کٔرمٕژ، ژوٗر کٔرمٕژ، گۄناہ کٔرمُت، یہِ زٔمیٖن کَڑِ پنٕنہِ یِم سارے خبرٕ نٮ۪بر. اے عظمت والہِ رۄب، فلٲنۍ دۄہ گوٚوُے میانہِ یتھ زٔمیٖن پٮ۪ٹھ، میٲنِس یتھ یٔڑ پٮ۪ٹھ یہِ غلط کٲم کران، راز نیرن سٲری نٮ۪بر. یا سُہ دۄہ ییٚلہِ اعلان کَرِ پروردِگار وَمتازُ الیوم ایُہَا المُجرِمون، نیٖرِو سا نٮ۪بر آز مُجرِمو، تَنہٕ کوٚرمو پردٕ دُنیاہَس اَندَر، ہے پھکھ نہ تُلمَے گۄنہَس، سُہ اوسُکھ یِمن غلط کٔرِتھ مٔشیٖد منٛز، سُہ اوسُکھ سوٗد کھٮ۪تھ یِوان، اَتھ سوٗدَس چھِ تیٖژ گانٛد، اگر بہٕ یہِ گانٛد نٮ۪بر کَڑٕ ہا مسجِد منٛز ہٮ۪کہٕ نہٕ ژٕ روٗزِتھ، اَتھ رِشوَتَس چھِ تیٖژ گانٛد، ژٕ نہ ہٮ۪کہٕ یہِ ٲسِتھ رِشوَت خور آسنہٕ پَتَن مسجِد اَندَر کیٛاہ، ژٕ ہٮ۪کَکھ نہٕ گَرَس اَندَر أژِتھ، اَتھ گۄناہَس چھُ تیوٗت پھکھ، ژٕ نہ ہٮ۪کہٕ نہٕ گَرَس اَندَر زِندگی، دُنیاہَس اَندَر زِندگی روزُن گژھِ ہا دوبالا، مگر مےٚ کوٚرمٕے پَردٕ، مےٚ نہ دِتُے نِشان ڈٮ۪کَس، ہے مےٚ نہ کوٚڑمَکھ نوٚن، مےٚ کوٚرمٕے پَردٕ دُنیاہَس اَندَر، بہٕ اوسُس دَپان بَدلَکھ ما یِکھ ما واپَس، مگر ژٕ نہ آوُکھ واپَس، مُجرِمو نیٖرِو آز الگ، آز گٔژھِو نہ نِوان. مگر اَکھ جماعت آسہِ یِمَن یہِ کِردار آسہِ، یِمَن یہِ بیان کَرنہٕ سلام رۄب رحیٖم، ہے عظمت والہِ رۄبہٕ تھاوَکھ نہ یِمنٕے اَندَر اَسہِ، سانٮ۪ن والِدینَن کَر یِمنٕے اَندَر جاے، سانٮ۪ن احباب اقاریٖبَن کَر جاے، سانٮ۪ن اُستادَن کَر جاے، سانٮ۪ن علمایہِ کِرامَن کَر جاے، مےٚ کَمزورَس تہٕ نوتوانَس کَر جاے، آمیٖن یا رب العالمیٖن. موضوٗع چھُ زیوٗٹھ، یہِ مۄکلہِ نہٕ تیٚلہِ راتَس، البتہ مےٚ چھُ بیٚیِس جایہِ گژھُن، آز گٔے یِژٕے ہن اِنشاء اللہ، آیندٕ یِہوے موضوٗع اِنشاء اللہ، آیندٕ یِمہٕ بہٕ اِنشاء اللہ ضروٗر، تۄہہِ سُہ چھُ وعدٕ، البتہ آز چھُس بہٕ معذرت کا، آز چھُ مےٚ بیٚیِس جایہِ، تِم چھِ فون کران، مےٚ چھُ بیٚیِس جایہِ گژھُن، مےٚ اوس اصلی ووٚنمُت یِمن عصرٕ پٮ۪ٹھٕے شام تامَتھ، مےٚ چھُ یِہوے لفظ کوٚرمُت، البتہ وۄنۍ کوٚر ذِمہٕ دارو پَنٕنۍ اُستادِ محترمن کوٚر زور، مےٚ پیوٚو شام پَتہٕ رُکُن، اللہ کٔرِو نہٕ تۄہہِ تہِ دِنہٕ دُنیا آباد، اَسہِ تہِ دِنہٕ دُنیا آباد، تۄہہِ تہِ تھٲینو قبوٗل پروردِگار، اَسہِ تہِ تھٲیِن قبوٗل پروردِگار، تۄہہِ تہِ کٔرنو حِفظو امانَس اَندَر جاے، اَسہِ تہِ کٔرِنۍ حِفظو امانَس اَندَر جاے، وَننَس بوزنَس سۭتۍ سۭتۍ دِن عمل کَرنُک توفیٖق، سٲنۍ کبیٖر صغیٖر گۄنہَن کٔرِنۍ معاف پروردِگار، سٲنۍ خطا کٔرِنۍ معاف پروردِگار، پروردِگار عالمیٖنا پنٛنہِ ڈیرٕ کَر سیر، پانَس وَرٲے مَتھو کٲنٛسہِ ہِنٛدۍ محتاج، یِم بٮ۪مار تِمَن کَر شِفا، یِم گُزریمٕتۍ تِمَن کَر مغفرت، جنتَس اَندَر کَرُکھ جاے، قبر کَرُکھ پُرنور، لحت کَرُکھ پُرنور، اقولوا قولی هذا، استغفر الله لي ولكم ولسائر المسلمين، آمين يا رب العالمين، السلام عليكم ورحمة الله وبركاته.